یعنی یمو اولیاءو کیا تعلیم دس یت کشیر اشنا احسان بلبل شاہی لنکر علیہ رحمان اشنا احسان حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ چھکی نا بڑی ونو بکر عرض یمو امی حالت تقدو کرمز اس مسلمان بناونا قدر نا تگر تو تاریخ اسلام پڑیو کشیر ہیں دبن ڈائی کونٹل یونی چھ زاجمت کچا ڈائی کونٹل یونی چھ زاجمت یمزن نلی یوتا آسان یمن امی حالت برہمنن تم دو تم برہمن بنائی سری امی مسلمان اگلی لٹ ونو بڑی پہن اچھا وی احسان کی نا یہ گئی تعلیمات اولیاء یمو دس تعلیم یت صبح صبح پرنا نین اورات شریف نماز فجر نماز ظہر یمو اسا بینمو سن ولی بڑی ونو ون یس یمن مان سو گس آسن نماز گزار تو جائے پیٹ ووٹ تو بس یہ گو پیر حضرت جنید بغدادی بڑ پڑ رحمت اللہ ایک نفر بوز دس یہ کرامت ہاان یہ جائیو پیٹ پکان یہ آب پیٹ پک یہ آبس پہ ترا جائے نماز تو اپور تاران حتاکہ یہ کرامات صحیح تھی تھی یہ ساری ام بوز ام کرس گھر دعوت دن آز انہ بن گھر اون مگر امس پتہ یہ میان گھر تم کرامات یہ تل یہ جائیو پیٹ ووٹ ووٹ یور بت گس خوش ام حال بوجھ امس انسانس من یہ اتھ گتن سرمان یل جنید بغدادی آو ترین رتن بیوٹ اتھ کتس کالس ترین رتن پوس تشریف تھوت یل ترے رت برابر گئی نہ کرامت ہاان نہ جائے پیٹ ووٹ تلان نہ آب پیٹ پکان نہ کھین چین بغیر امی حال آرام تراوان ام انسان سوچ پانا مے کمس کر دعوت یہ یمس مے دعوت کرمت تمس من تم چیز مے بوجمت یل ترے رت برابر گئی نبر درو دس مے اجازت ون بہ نیرا اہن حض نیر رب سوال اور ووت جنید بغدادی دپن سوال وال مہ کی دہن حض مے حس ذہنس من یہ مے آس بوزمت چان چا متعلق بڑ بڑ کرامات مگر تم بوجھ نی تم آئی نا مے ترین رتن من اتھ کہین یہ ووت جنید بغدادی واپس وچھو ون پیر کمس خبر تہ اس کت گو اس ہنفی دن تری رت بعد دس مے ون بہ بوس سبحان اللہ پتہ بڑ مے ون مے تلا ترین رتن اخ قدم تہ حضورن ہند سنتن خلاف یہ پیر اس حضورن ہند سنتن پہ پکان آس دپان پیر کرو تک پیر بغیر ہکن اخ انسان پار گچھت کامیاب گچھت کی عالمدارن ون پیر مول تی پیر موجی پیر چھم دون اچھن ہند گاش یہ صحیح انسانس اگر پیر آس نا انسان یرو ناو انسان تات نائ ہند پہ یت زدہ آن اس آبس من ڈبی مگر یل پیر آس یہ امس ات آبس من پار امید تھو بہ ان شاء اللہ تھی کرو امن طریقن پہ رش یہ اصلی بریلویت یہ اصلی حنفیت یہ اصل امہ حال دین امی دین کرو تھی تہ پیروکاری عظمت اللہ تعالیٰ ہن عطا کرمز گڈنچ تعلیمات دس یمو ونی ونو تو یہ ترن اپور تہ مزہ کان ترن دریاوس بڑ ونو اگر تھی ترو یا کھڑو ناو اگر ترو یمس تھی ٹھانٹ ونان یمس ٹھانٹ آس اصل سہ ہک ترت کھڑا کھڑا تر کان نہ بڑ پہ ون دپ اے نماز تہ پڑھان ذکر اذکار تہ کران باقی چیز تہ اس کی یہ کمال یہ کمال الگ طریقہ ات ولایت تھی یہ ساری یل کت کمال ہائے نبی تک ونان معجزہ یل یہ کمال ہائے کان ولی تک ونان کرامت تک ونان یل نبی ہائے بڑ پہ ونو یل ولی ہائے امید تھو بہ ان شاء اللہ معجزہ تر چیز ونان یہ عقل تسلیم کر عقل نبر آ دپان سون نبی کھوت رات کتھے معراجس سات آسمان سدرۃ المنتہا تمام تم عجائبات پرد کر پار تاجدارن اتی آو خدا سن دیدار کر بی ووت واپس دپان یل وی ہانکلی کن نظر تر یہ الا مانیا کان نہ کرو توتی کان مانیا یہ انسانس ما فوق العادات یا ما خوارق العادات کام ات کر اخ انسان تسلیم سیود شاید تر تو یہ سمجھ بہ تل یت پہ ووٹ اپار ترا بٹس تھی مانوا بڑ ونو یہ تس کام اچھا ٹھیک یم پہ تر تھی سمجھ حضور علیہ الصلاۃ والسلام امہ حال تشریف تھوت مکہ منافق کافر امہ حال گئی جمع دس اگر ث پزی نبی چھ یت زون کر گچا تھی کتھ کر کان ہیکیا کر مگر یل ون نبی صبن کور ات کیا ونان نہ بڑ پہ ونو اگر یسی ہش کام کان ولی کر تک کیا ونان دپان گوسہ پاکن کھوڑ بہہ وہر ین وول
تُہۍ چھِوا ییٚتہِ سٲری؟ مہراز ہسا سالٕرۍ ہسا کھسیا بہہِ وٕہٕرۍ آبہٕ منٛز، اَسہِ نے ترٛیٚیہِ دۄہ یہِ دِونٕے واپَس چھُ زِندٕ لاش، مگر تٔمۍ کۭتیاہ کٲلۍ کھول مانیا عقل، اَتھ کیاہ وَنان؟ نہ بَڑِ پاے ؤنِو، یِمن چھِ زٕ طٔریٖقہٕ، اکھ گٔے یِہنٛز تعلیٖم، بیٚیہِ گٔے یِہنٛز عظمت. اکھ چھِ یِمن تعلیٖم تہِ رۄبن اعلیٰ آسان عطا کٔرمٕژ، بیٚیہِ چھِ یِمن عظمت تہِ رۄبن آسان اعلیٰ عطا کٔرمٕژ. بہٕ کرن وۄنۍ امہِ حالہٕ پٔٹِکیوٗلر ناو رمضان صٲب علیہ رحمہ پیش، تُہۍ چھا یِکُنے سٲری؟ بہٕ کرٕ پٔٹِکیوٗلر أمۍ سٕنٛز کتھ، مگر ونٕنۍ چھِ مےٚ اولیاہن ہٕنٛز شان. رَبِ کعبہ فرماوان، یا اسہِ چھِ مانٕنۍ دۄنوے چیٖز، تعلیٖم تہِ تہٕ عظمت تہِ. تُہۍ چھا ییٚتھۍ؟ اَسہِ چھِ مانٕنۍ. وٕچھ حظ، ییٚلہِ أسۍ مۄنٛجہِ کھٮ۪مو، حٲلوٕ کھٮ۪مو، پراٹھ کھٮ۪مو، سٲری چیٖز کھٮ۪مو، أہندِس ناوَس پٮ۪ٹھ تٔہر کھٮ۪مو، نٮ۪ماز کُس پَرِ؟ بَڑِ ؤنِو، روزدٔری کُس تھایہِ؟ رٕژٕ کامہِ کُس کَرِ؟ أہندِس ناوَس پٮ۪ٹھ لُکَن مَدَد کُس کَرِ؟ ییٚلہِ سٲری چیٖز أسۍ کھٮ۪مو أہندِ ناوٕکۍ، یہِ تعلیٖم ہٮ۪تھ کایناتَس آو، أمۍ زِ تعلیٖم پٮ۪ٹھ تہِ چھِ أکِس اِنسانَس عمل پیرا گژھُن. یُس أہنٛزِ تعلیٖم پٮ۪ٹھ عمل پیرا گژھِ، زَن تہِ گوٚو دَسگیٖر صٲبنہِ پٮ۪ٹھ، یُس دَسگیٖر صٲبنہِ گوٚو زَن تہِ گوٚو رسوٗلِ خۄداے سٕنٛز تعلیٖم پٮ۪ٹھ، یُس حضوٗرَن ہٕنٛدۍ تعلیٖم پٮ۪ٹھ گوٚو زَن تہِ کٔر تٔمۍ تِژھ احکامَن عمل، زَن دیُتنَس حُکُم ذاتِ ذوالجلالِ حضرتِ. چھا دۄنوَے وۄنۍ کَرٕنۍ؟ تعلیٖم تہِ تہٕ عظمت تہِ، اَسہِ چھِ دۄنوَے مانٕنۍ. یِنہٕ وۄنۍ کانٛہہ نَفر آسہِ تیُتھ دَپہِ نَسا نٮ۪ماز پٔرِو باقٕے چیٖز مٲنِو، مگر ؤلِیَن ہُنٛد دربار مہ گٔژھِو، تُہۍ چھا یِکُنٕے؟ یہِ تہِ چھُنہٕ کامیاب کیٚنٛہہ. تِمو منٛز ٲسۍ تَن ییٚتہِ تہِ کانٛہہ نَفرا، پَرواے چھُنہٕ کیٚنٛہہ، کھوژُن گژھِ خۄدایَس تہٕ رسوٗلِ خۄدایَس. اگر اکھ اِنسان چھُ نٮ۪ماز تہِ پَران، روز تہِ دِوان، زکات تہِ کَران، حج تہِ کَران، مگر دَپان ہے یہِ رمضان صٲب کیٛاہ کَرِ، اور گژھُن چھُنہٕ ضروٗری کیٚنٛہہ، یِمو چھُ ہیٚچھمُت اَصٕل، ضروٗری چھُنہٕ کیٚنٛہہ، یعنی ضروٗری چھُنہٕ کیٚنٛہہ، مگر یہِ چھُ ضروٗری. بہٕ وَنو کیٛازِ، بہٕ بوزٕ پَتہٕ صُبحن لٔج آواز بَڑِ آگَن میٛٲنۍ، ییٚلہِ پَنُن جُبَے مُبارَک نٮ۪بَر کوٚڑ، تٔمۍ دیُت نہٕ کٲنٛسہِ اَمہِ حالہٕ صحابِیَس کیٚنٛہہ، تٔمۍ دیُت وقتہٕ کِس أکِس تابِیَس تہِ ؤلی کٲملَس. بیٚیہِ دوٚپنَس آی عُمر آی علی رضی اللہ عنہ، تٔمِس دٔپزِ میٛانہِ اُمت خٲطرٕ کٔرزِ. وۄنۍ چھا گژھُن؟ بَڑِ ؤنِو، اکھ گٔیاو گژھُن حضوٗرَن سۭتۍ، بیٚیہِ سوٗزِن صحابی، تابعی چھا بوٚڑ کِنہٕ صحابی؟ بَڑِ ؤنِو، گۄڈٕ چھُ حضوٗر، اَمہِ پَتہٕ گٔے صحابہ، تَمہِ پَتہٕ گٔے تابعیٖن. تابعیو منٛز چھُ حضرت اُویسہِ کرنی علی رحمہ، صحابیو منٛز چھُ حضرت فاروقی اعظم تہٕ حضرت علی. بُخاری کی صحیح حدیث پاک ہے، دۄنوَے سوٗزِن. وٕچھِو وۄنۍ یِمن ؤلِیَن سۭتۍ کیاہ چھُ محبت آسان، بہٕ پَکہٕ برونٛہہ پَہم پَتھ، دوٚپنَکھ آی عُمر آی علی، یہِ چھُ میون جُبہٕ، فلٲنی یَمن چھُ شہر، تَتھ یَمنَس منٛز چھُ اکھ اکھ جاے تَتھ چھِ وَنان کَرَن، تَتھ کَرنَس منٛز چھُ روزان اُویس، اَدٕ أسۍ کیاہ حظ کَرو؟ دوٚپُن یہِ دیٖزیو تٔمِس، تَس دٔپزیو میانہِ اُمت خٲطرٕ کر مغفرتُک. بہٕ کرٕ ہا گُزٲرِش تۄہہِ، نبی صٲبٕنۍ دعا چھا اَسہِ کَم؟ صحابِیَن ہٕنٛدۍ دعا چھا کَم؟ تَلسا کیٛاہ ضوٚرَتھ پیٚیہِ میٛٲنِس نبِیَس أکِس ؤلِیَس اَتہِ دعا کَرناوٕنۍ؟ کیٛاہ ضوٚرَتھ پیٚیہِ أکِس اِمام الانبیاہَس، أکِس تابعی سٕنٛدِ اَتھِ دعا کَرناوُن؟ اَصٕل اوس نہٕ اَتٮ۪ن دُعاہُک مقصد کیٚنٛہہ، اَصٕل مقصد اوس یہِ تاکہِ قیامت کِس صُبحس تانۍ روزِ لُکَن یہِ خبر، حضوٗرو کوٚر بیان، زِیارتِ قبوٗر چھُ سُنت، بیٚیہِ سوٗزِن پَنٕنۍ صحاب. اور چھُ حضرت فاروقی اعظم، اور چھُ حضرت علی المرتضیٰ وَنان آگا، کَرنَس منٛز آسن اُویس واریاہ، تُہۍ چھُوا یہِ؟ وۄنۍ وٕچھو دِلی لگاو، ظٲہِر مہ چھُ وٕچھتٕے، زامٕچ دیٖدارٕے، اگر دیٖدار آسہِ ہا تیٚلہِ مہ یی ہا یہِ تابی، تیٚلہِ کیاہ روزِ ہا؟ بَڑِ پاے ؤنِو، صحابی، کیازِ صحابِیَس چھِ زٕ چیٖز، اکھ کَرِ یہِ ایمان کِس حالتَس منٛز دیٖدارِ رسول، أمِس کیاہ چھُ وَنان؟ تابعی چھِ تٔمِس وَنان، ایمان کِس حالتَس منٛز کَر یہِ دیٖدارِ صحابہ، تٔمِس کیٛاہ چھُ وَنان؟ یہِ گوٚو أمِس ٲس موج تھوڑا اَمہِ حالہٕ واریاہ کَمزور نوتوان، تٔمِس ماجہِ ہِنٛدِ پالنہٕ کِنۍ ہیوٚک نہٕ أمۍ نبی صٲبُن مدیٖنہ گٔژھِتھ، اَوَے ہیٚچھ نہٕ أمۍ زِیارت کٔرِتھ کیٚنٛہہ، مگر ماجہِ کوٚر ٲخٕر دُعا، دوٚپنَس آے میٛانہِ محبوٗبہٕ، میٛانہِ موٗجوٗب ترٛوو أمۍ اَمہِ حالہٕ دیٖدار ظٲہری چون دیٖدار، وۄنۍ چھِ اِنتِقالہِ پُرملالَس وِزِ یہِ دُعا کَران یہِ موج، اَوَے ٲسۍ یِم مٲلِس ماجہِ واتان، یہِ چھے موج کَران دُعا، أمِس گژھِ أچھ بنٛد کٔرِتھ تہِ برونٛہہ کَنہِ نبی آسُن، أچھ یَلہٕ ترٛٲوِتھ تہِ برونٛہہ کَنہِ نبی آسُن، یِژھ گٔے عنایت. فاروقی اعظمن فرمو آی نبی صلی اللہ علیہ وسلم، تَتہِ آسہِ ہا اَکَے اُویس، نہ
حظ اویس آسن واریا اس کمس اویسس نش گژھو میون نبی وہ صلی اللہ علیہ وسلم مگر ام سنزی دری چھو یت پیٹھ بوزو بہ جواب بڑ یل نہ تو دلی تعلق تھو نماز پڑھو رس کامہ کرو حضورن سی تعلق تھو محبت تھو انج صحبت اس مز روجو رتن رتن لوکن انج صحبت اس مز روجو تعلق وچھو ون کیوت بنو اور وس کائنات نبی واپس دمنس عمر رضی اللہ عنہ یمس اویس بوچھس کات کرن امس آسی منز ات سفید داغ زانن یہ مے کت یار تہ خبر کت کامہ زن دہس حضور زانن مے کت یار روزن بیس یہ پتا مینس یارس کیا ناؤ ناؤ مینس یارس کیا بیس نبی یہ زانن تمس کت دست مبارک دیدار مہ ظاہری کہین تھی کت کران یو بہ گزارش تہندس خدمت اندر اس تعلیمات اولیا پہ ان ایمان اس رسول خدا سند ٹاٹن ہندس عظمت پہ ان اوے کور ربن بیان یا الذین آمنوا تقوا اللہ اے ایمان والو ربس کھوچو زیز ات مز ایمان تقوا تمان دور وات تیزو بیدار یو سی آرام مت رو دپان ایمان تقوا گزاری ت دنونی چیزن ہند بیان کور پروردگارن ات تقواس من اعمال یون یل ایمان تی آو اعمال تی آئی ون چھا ضرورت کی بڑی ونیو اعمال گئی نماز روز زکات اشور کنسی مدد غریبس مدد درلوم بناون درسگاہ بناون کدل بناون باقی چیز بناون ات چھ ونن اعمال مگر امن اعمالن سیت امس ایمان تی آس امس چھا کن چیز بی ضرورت گئی دنوی چیز آئی ون ون تو مے خدا گسا یمن ون یا ایھا الذین آمنوا اتقوا اللہ لعلکم تفلحون واولئک هم المفلحون تہ گئی وہ کامیاب تہ چھ ون کن چیز پریشانی کی مگر بوجھو اس تہ مز ایمان تاون اس تہ مز اعمال صالحہ تران امس رب ون ان دپک بہ گس توتھ کامیاب کامیاب گسک تیلی و کونو ما صدقین یل میان پز یار پت پت پکیک ون چھا امس شان کن بڑی ونو یہ در قرآن یل یمن پز یار پت پت پکیک ادے کری کامیاب ذات ذل جلال حضرتی مگر ون ام حال سوال زینس مز گھن مے نوجوانوں پز یار کم یمن پز یار پت پت پکن تلقین رب کعبہ کرن یم کم پز یار روبن اور واپس مے نوجوانوں عہدن صراط مستقیم اے ربا اس پکناو سیز وت پہ اسی دعا کرن پکن تن یا جماعت تھی سیز وت چھ وی مال کن محفل بڑی ونو تھو یاد وی پانے اور ون رب کائنات واپس می خدا سا دعا منگن عہدن صراط المستقیم ربا مے پکناو اتو کر ترجم الگ الگ مگر یت مسجد ناو مسجد اعلیٰ او موجود ون بہ یہ کت ہر کس لوک خدایا اس ہاؤ سیز وت مے باسان تھی یہ دعا کر مگر کنز المانس منہ یہ لکھت کی کنز المان کس ترجمس منہ لکھت خدایا اس پکناو سیز وت ساروی کیا لوک اعلیٰ حضرت کیا لوک امس پرسک کیا وچ و عاشق کس و وچ ون لول وول کس ون وچ ون نبی صب محب کس ون وچ ساری کیا اہندس ذاتس پہ فدا امس یل پرسک ٹھیک کیا دس پکن ساری لکھن ہاؤ دپن اگر بہ دپن نبی صبن نبی صب سندس ذاتس متعلق ہاؤ تیل ال نبی آو ست یہ دعا منگن تمس تہ وت اسمس ون وچن تھی یہ اسے تمس رحبر ون اسے تمس رہنما ون اسے ون لکت کانا لکم فی رسول اللہ اس وتن یہ وت ہاؤ نبی یل نبی وات ہائے دب تم چھ یہ وات ہاں کس تا آو وچمت تم چھ یہ وات وچمت اس ہکو نہ یہ ترجم ات لکھت کی کہ خدایا اس ہاو ات مز یہ رسول اللہ صلی اللہ علیہ وسلم تی اوے ونوس خدایا اس چھ یہ وچت اس ہائت چاہے سارنی ات پکنس پہ ضرورت اکس انسان سن اعلیٰ حضرت لکھن اوے خدایا اس پکناو سیزی وت پہ مگر کس وات تو سیز وات کنز وات ہت ون خدا کمن ست پکو اک یہ کن ساری بہ نس اکس ون پٹیکولر بہ سارے ون اوے کرو کت ساری خدا ون دن اس کونو ما صادقین تھی پکو کمن ست
وۄنۍ گوٚو مسلہٕ ربا پزیٲر چھِکم گوٚو نا یورٕ ووٚن ربن پانے دوٚپُن تُہۍ ٲسۍزیو مےٚ مدد منٛگان اتھ منٛز ٲسۍزیو ونان خۄدایا اسہِ پکناو مگر وۄنۍ گوٚو مسلہٕ ربا سیٚز وتھ کۄس وتھ چھِ دوٚپُن صراط الذین انعمت علیہم یہِ چھِ تِہنٛز وتھ یِمن انعام عطا کٔرِ ذاتِ ذوالجلال حضرتی رمضان صٲبُن چھُنہٕ گژھُن جٲیِز کینٛہہ دسگیٖر صٲبُن چھُنہٕ گژھُن جٲیِز کینٛہہ یا یپٲرۍ وٹلب بابا شکر الدین رحمت اللہ علیہ سُنٛد چھُنہٕ گژھُن کینٛہہ بوٗزِو رب ونن اورے واپس یۄس یہِ صراط مستقیٖم وتھ چھنا یہِ چھِ تِمن ہٕنٛز وتھ یِمن انعامات عطا کٔرۍ ذاتِ ذوالجلال حضرتی بہٕ کر جوانو گُزٲرِش رۄب گژھِ ہا اتٮ۪ن ونُن صراط القرآن یہِ ہسا چھو قۄرانٕچ وتھ رۄب گژھِ ہا ونُن صراط الحدیث یہِ ہسا چھو حضور رۄب گژھِ ہا ونُن صراط السنت یہِ ہسا چھو سنتٕچ وتھ یِتھ پٲٹھۍ آسہِ کینٛہہ ونان قۄران مٲنِو حدیث مٲنِو تہٕ بس بوٗزِو وۄنۍ کٕم کٕم چھُ مانراوان خۄدا پانے صراط الذین انعمت علیہم یہِ چھِ تِمن ہٕنٛز وتھ یِمن خۄدایَن انعام عطا میانہِ ربا تِم کٕم کٕم چھِ وۄنۍ بیاکھ سوال گۄڈٕ کُس سوال چھُ پٔزیٲرۍ پتہٕ دوٚپُن تُہۍ پٔکِو صراط مستقیٖمس پٮ۪ٹھ اَسہِ دوٚپُس صراط مستقیٖم کیاہ چھِ تٔمۍ ووٚن یہِ چھِ تی یِمن پٮ۪ٹھ رۄبن انعامات عطا وۄنۍ کٕم چھِ میانہِ خۄدایا تِم لُکھ یِمن ژےٚ انعامات عطا کٔرِتھ دوٚپُن دیر آر فور کلاسز فور گرپس اِن ہولی قرآن وِچ انٹرپرٹز دَ بیسٹوز آف اللہ سینڈس یِم چھِ ژور جماعت مےٚ نوجوانو تِم یِمن انعامات عطا کٔرۍ پروردِگار ژور جماعت کٕم کٕم برونٛہہ پانہِ ووٚن قۄرانن پانے انم اللہ من النبیین و صدیقین و شہداء و صالحین قۄران پٔرِو ثواب میلوٕ انم اللہ من النبیین و صدیق و شہداء و صالحین دوٚپُن یِم چھِ کٔژ بَڑِ گۄڈٕ کٔرۍ رۄبن انعام نبیَن عطا کٕمن تُہۍ چھِو کَتھٕے کَران دوٚیِم کٔرِن پٔزیارٮ۪ن عطا کٔژ گٔے ترٛیِم کٔرِن شہیٖدن عطا کٔژ گٔے ژوٗرِم کٔرِن نیکو کارن صالحیٖنن عطا کٔژ گٔے پَتہٕ بوزٕ بہٕ صُبحن لاگر تۄہہِ تَگان آسہِ کَرُن بوٗزِو وللہ مےٚ ووٚن ییٚلہِ ژۄن جماعتن پَتہٕ پَتہٕ اَمہِ حالہٕ پَکنُک تلقیٖن کوٚر رۄبہِ کایناتن وۄنۍ چھا قۄران حدیٖثٕے یوت ییٚتہِ چھِوا کِنہٕ وۄنۍ چھِ یِم ؤلِیَن پَتہٕ پَتہٕ تہِ پَکُن خبر کَتہِ چھِو تُہۍ سٲری مےٚ باسان وٕچھ حظ مےٚ ووٚن نہ أتھۍ منٛزٕے تۄہہِ یی پَتہٕ سَمٕجھ پانَے رۄب وَنَن کٔژَن پَتہٕ پَتہٕ پٔکِو وۄنۍ صراط مستقیٖم کٔژَن ہٕنٛز چھِ اَکھ چھِ نبِیَن ہٕنٛز پٔزیارٮ۪ن ہٕنٛز شہیٖدَن ہٕنٛز نیکو کارن ہٕنٛز یِم کٔژ آے وۄنۍ ییٚمِس رمضان صٲبنہِ اَمہِ حالہٕ عُرسہِ پاکہِ حوالہٕ تُہۍ جمع گٔیوٕ میانیو بُزرگو میانیو جوانو پَتہٕ بوزٕ بہٕ صُبحن لٔچ آواز وللہ دَپان رمضان صٲب سون چھُنہٕ نبی کینٛہہ ما چھُ وٲلِو ژورن اکھ کٔژ روٗدۍ دَپان سون رمضان صٲب چھُنہٕ شہیٖد کینٛہہ تَتہِ کٔژ روٗدۍ مگر بہٕ کَرٕ وۄنۍ عرض یُس تُہۍ وۄنۍ اور کیاہ کَرنہِ چھُو گژھان سُہ بوزنٲیزٮ۪ن سُہ قۄرانٕچ یہِ آیت مےٚ باسان ٹھنٛڈ گژھٮ۪س دِل پانے وَن رمضان صٲب چھا پٔزۍ یور بَڑِ ؤنِو وَن رمضان صٲب چھا نیکو کار آز روے قۄران گوٚو ثٲبِت مےٚ نو جوانو یِہنٛدِ ذات سٕنٛدۍ خٲطر أسۍ وٕنکٮ۪ن جمع چھِنا یِہنٛدِ ذاتَس چھُ یِمن ژۄن جماعتن منٛز دۄن سۭتۍ تعلُق پٔزۍ یور تہِ چھُ نیکو کار تہِ چھُ تِمن گٔے گژھاو ٲسۍ جمع اگر نہٕ یہِ نیکو کار آسہِ ہا تُہۍ چھِو حظ ییٚتھۍ بہٕ وَنو تیٚلہِ أسۍ جمع تہِ کیازِ گٔے سُہ تہِ وَنہٕ بہٕ حدیٖث سۭتۍ مگر یہِ ہن کٔرِو تُہۍ گۄڈٕ اَمہِ حالہٕ پَنٕنِس ذہنَس منٛز والنٕچ کوٗشِش یہِ چھُ نیکو کار تہِ یہِ چھُ پٔزۍ یور تہِ وۄنۍ ییٚلہِ أسۍ أمِس پَتہٕ پَتہٕ پَکو وَن أسۍ چھا قۄرانَس مُطابِق کِنہٕ خلاف بَڑِ ؤنِو اگر بابا شکوٗر الدیٖنَس پَتہٕ پَتہٕ پَکو أسۍ چھا قۄرانَس خلاف کِنہٕ اَتھ مُطابِق اَو موٗجوٗب کَرٕ بہٕ گُزٲرِش میٛانٮ۪ن جوانَن بُزرگَن لَگہِ خبر وللہ اَمِچ اَوَے چھُ یِمَن دۄن تعلُق یِمَن ؤلِیَن یِمَن سۭتۍ اَوَے چھُ سٲنِس یَتھ تحریٖکَس تہِ ناو سعود الاولیاء یِمنٕے اولیاہَن ہٕنٛز آواز یُس وۄنۍ یَتھ اولیاء سٕنٛز اَمہِ حالہٕ تحریٖکَس سۭتۍ پَکہِ نا سُہ چھُ یِمنٕے ؤلِیَن سۭتۍ اَمہِ حالہٕ پَکان یُس
ولین سیت باقی سوچو تابعینن سیت باقا یوس تابعینن سیت باقی سوچو صحابن سیت باقا یوس صحابن سیت باقی سوچو خود خود رسول خدایا سیت باقا تایداری کائنات علی سلامن کور اوی بیا یچوا دبن ناز جمع کیاز گئی وہ تو صحیح چھو نا دبن دعوتس شترے قسم کس مختصر بسبد رخصت مگر یم تو بکار لگن دعوتس شترے قسم گڑنی دعوت گئی یزمان یی پانے یزمان مینس مول یا موج لڑکہ سن تشوز یہ یمین ناتی مہرازی پانے ناتی مہرنی پانے ہے سون انجو تشریف چار لگیا تو چھو کاتھی کرا کن تو چھن میون کوشر سمجھ یوان تیل کیا چھن تے کات کرا یہ یوتما کریو کاتیل کریو تیل تیر تو ہان سمجھ ہان گیس حضم گیس نا مہرازی پانی چار لگیا اگر بدل کان سوزن دبنو تو موس خبر کو سوز مگر یہ پانے مہرازی اوت کر بہ لات لائی نظ اوت گھن ضروری یہ گو یزمان دعوت گئی اخ دویم دعوت گئی ہمسائے سوزوس رشتہ دار سوزون نہ سانچی نال دعوت اور تشریف گئی تریم دعوت گئی کارڈ سوزو یہ تھی ون لیٹر سوز یم گئی کس دعوت وچو وی میان کن چھ باخود تہ آو رمضان صاحب پان بڑی ون مکلو یزمان تہ آو ام سی رشتہ دار پان مکلے رشتہ دار تہ سوزا کارڈ کنسہ تھی پانے جمع گمت بوجھ وی ام حال دعوت پانے جمع ما گھ ہنگ تو منگے کان بخاری شریف من حدیث یہ حدیث کم سے کم واریہ محدثو ام حال بیان کورمت روایتن من درج میون نبی فرماو یل یمن ولین چھنا عبادت زیادہ زیادہ گاچھن یچوا یل یم عبادت ریاضت چھنا زیادہ کرن روب دبن بوشس یمن سیت محبت کرن رمضان صاحب سیت بن یارک شرکی ہند کرتن یا مت کرتن امس سیت کوس کرن بڑ پائیں ونو آہا وہ بوجھو یل روب ونن بوشس امس سیت محبت کرن فنا دا جبریل ام پچوس جبریل امینس آلو کرن کس کرن آلو اے بڑی ونی تو کیا چھو بیٹری کا سنڈا ہون کمیس کرن آلو ام سی روز وہ یاد نہ چھو بوز تو ترو کہیں بسان بوان ام سی یل کت کت کرن ام سی چھو یاد روزا آلو کس کرن کرن کمیس وہ بوز تو بوز بوز بان لبڑی دبن یتوی دربار اس من چنا حاضر گزن صدرت المنتاز نزدیک ربا میں کیا جاؤ آلو کرن دبنیس جبریل انی احبا فلانن بچوس پھلائنی رمضان سب سج محبت کرا بچوس پھلانی بونیار کس رمضان صاحب سج محبت کرن جبریل دبن ربا محبت چک چک کرن بکیا جون تس میں کیا دلیل چھو یور روب چھوس اور ون ادا چترا تھا بیال فا احیب بہو اوائی ان مک جبریل چت کر تمی سج محبت خدا آئی تی کرن مات کر تو توی تو شو زیت رمضان صاحب چھا سانی محبت محتاجی امس چھا سانی محبت پارگی امس کس کرن وائن بے کس کرن مگر جبریل ونا ربا ست بویوت کروا دبنس نانا خاص وائن تمام آسمانی ملائکن جبریل یمن کر اعلان روب چھو رمضان صاحب سید کرن ادا باڑی وان جبریل چھو رمضان صاحب سید کرن آئی آسمان کیوں ملکو روب چھو ونن تو ایتی کریو رمضان صاحب سید محبت دعوت تو شو یہ دعوت اس کس قسم تمو مز مش اس کی ہنی آمد بوجو وین یل وین رب کائنات سن جبریل ووت جبریل ان نیو سارنی اعلان کریت ملکن گو سارنی مگر یل جبریل ووت ربا زمینی خلقن دی کروا نا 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 تمن چون اعلان کرن وشو وین کتل چھانٹ یہ تی گسے نا سارنی گسن خلقن تی گئی سارنی یل ملکن سارنی تیل گسے مگر خلقن گو نا سارنی بخاری پڑھو تو بچس نو پانے کات کارا بس صرف سمجھا نو خطر وانا خلقن گو نا سارنی اعلان کیا اوئی چھ اڑی گسا اڑی چھن گاس نہیں تو جو یہ چھ بوڑ واجہ یہ چھ بخاری شریف سے صاحب اچھا ٹھیک یم بخاری کی حدیث سے تاری چھ سمجھ میون نبی ونا یل عالم اروا لوگ کس یوسنا استان
اگر تُہۍ کرینس تہِ گنڈیوُن پلو ژٹہِ سُہ ننگے ژلہِ مگر اور یی نہٕ کینٛہہ خبر کیاہ گژھِ تتھ تُہۍ کٔرِو کوٗشِش خبر کیاہ گژھِ تتھ ہاں ژوٗرِ ژوٗرِ راتھ کیُتھ یی اگر کورِ گوٚو تصروٗف تُہۍ چھُو حظ یہِ ضروٗرت دوٚپیس نہ سا أمۍ سٕے پیٖرس نِش چھِ نِنۍ تیٚلہِ پکناینس مگر سُہ تہِ راتھ کیُتھ مےٚ اوس پیٖر ونان اکہِ دۄہ پنُن دوٚپُن سُہ نہ حظ أڑۍ نے ماننٕے دوٚپُن تِم چھِ راتھ کیُتھ گژھان أسۍ چھِ دۄہلہِ گژھان تِم چھِ راتھ کیُتھ گژھان یِم نہٕ ماننٕے بوٗزِو وۄنۍ تاجدارِ کاینات علیہ السلامن فرمو ییٚلہِ عالمہِ اروان لوگ کُس اَمہِ دۄہ کِم ٲسۍ سٲری روح مگر تِم تہِ یِم صُبحی قیامتس تانۍ ماجن زین تِہنٛدۍ روح تہِ ٲسۍ تُہۍ چھِو یہِ سٲری روح جمع عالمی ارواحس منٛز ربن ووٚن اتی دوٚپُن ومن تعارفا اختلفا ومن انکرا اختلفا حدیث نبی چھُ صلی اللہ علیہ وسلم تۄہہِ تَرِ سمجھ پانے کُس چھُ گژھان کیازِ چھُ گژھان کُس چھُنہٕ گژھان کیازِ چھُنہٕ گژھان بوٗزِو تُہنٛز گژھِ نہٕ یہِ مللدٲری تھاوٕنۍ کٲنٛسہِ ژٕ کیازِ چھُکھ نہٕ گژھان سُہ کوٚت گژھِ تپالہِ تٔمِس ہے چھُ اورے حِساب گۄڈے آمُت ژےٚ چھُے نہٕ گژھنُے تاجدارِ کاینات علی سلام فرماوان دوٚپُن ییٚلہِ عالمہِ اروان لوٚگ یِمن تتہِ پانہٕ ؤنۍ یاران گوٚو تِمن گژھِ ییٚتہِ یاران نہ نہ بَڑِ ؤنِو محبتن سۭتۍ مگر یِمن تتہِ لڑٲے روٗز وۄنۍ چھا یہِ اورے کِنہٕ یورٕ بَڑِ ؤنِو یہِ چھُنہٕ یورٕ کمال کہِ بہٕ کرٕ رمضان صٲبس سۭتۍ محبت یہِ چھُنہٕ یورٕ کمال کہِ بہٕ گژھٕ نہٕ بابا شکوٗر دیٖنُن یہِ چھُنہٕ یورٕ کمال کہِ بہٕ گژھٕ نہٕ نبی صٲبُن یہِ چھُنہٕ یورٕ کمال کہِ بہٕ گژھٕ نہٕ کٲنٛسہِ مُقدِم صٲبُن یہِ چھُنہٕ یورٕ کمال کہِ بہٕ گژھٕ نہٕ تُجر مےٚ دیٖزیو معٲفی یہِ چھُ اورکُے مےٚ نو جوانو اوے ونیٛامو دعوتس چھِ شاید چھُنہٕ تۄہہِ سمجھ کٲشُر یِوان کینٛہہ بوٗزِو دعوتس چھِ ترٛےٚ قٕسم یہِ چھا محبت وۄنۍ اورکُے کِنہٕ یورُک یُس تُہۍ وٕنکٮ۪ن چھُو نِباوان یہِ تہِ چھُنہٕ یورُک یہِ کورُک چھُ بوٗزِو کیازِ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن تتہِ یاران گوٚو یعنی ییٚمۍ تتہِ دسگیٖر صٲبس سۭتۍ دوستٲنی کٔر تٔمِس چھِ ییٚمۍ تتہِ رمضان صٲب ٹوٹھ تھوٚو تٔمِس چھُ یہِ ییٚمۍ دسگیٖر صٲبس کُن وٕچھِتھ پنٕنہِ ٲش بۄن ترٛایہِ تٔمِس چھِ ییٚمۍ رمضان صٲبس سۭتۍ تتہِ لڑٲے تھٲو تٔمِس چھِ بوزن حدیٖث میٲنۍ جوان بہٕ چھُس بُخاری پران ییٚلہِ بہٕ اکھ اُکُن یِکُن وَنہٕ قۄران تہٕ بُخاری بغٲر تُہۍ کٔرزیو مےٚ مسجِد منٛز نٮ۪بر مگر ییٚلہِ بہٕ قۄران تہٕ بُخاری وَنہٕ تیٚلہِ کٔرزیو یِم سٲری امہِ حالہٕ کلمات بۄن والنٕچ کوٗشِش حضوٗر فرماوان وۄنۍ ییٚلہِ ربن کوٚر اعلان بہٕ چھُس أمِس سۭتۍ کران جبریٖلن کوٚر اعلان بہٕ چھُس أمِس سۭتۍ کران سارنٕے ملکن گوٚو اعلان تُہۍ تہِ کٔرِو أمِس سۭتۍ وۄنۍ کٕم روٗدۍ جبریٖلن ووٚن دوٚپنس یِمن تہِ کرا دوٚپمَس نہ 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 یِمن منٛز آسہِ ہا نہ ہُم تہِ کینٛہہ تُہۍ چھِو حظ اَتہِ چھُنہٕ اعلان کرُن تُہۍ کٔرِو محبت سٲری مگر بہٕ بوزو جوابات پٮ۪ٹھ بڑِ دعوت کیاہ چھِ دوٚپنس اے جبریٖل دُنہیٖکٮ۪ن خلقن مسا کر اعلان اما کیازِ دوٚپُن یِہنٛدٮ۪ن دِلن منٛز ترایہِ رمضان صٲبُن محبت پروردِگار پانے وُنہِ آسہِ دۄہ یِنے یِمن آسہِ دِلس منٛز تڑپ روزان یی کر تہٕ بہٕ کرٕ سلام کر دسگیٖر صٲبُن دۄہ تہٕ بہٕ وَس خانہٕ یارٕ یی کر مُقدِم صٲبُن دۄہ تہٕ بہٕ وَس مُقدِم صٲبُن یی کر کٲنٛسہِ خاجا مُشکِل کُشا سُنٛد دۄہ خۄجہِ صٲبُن دِگر تہٕ بہٕ وَس تور یی کر موے مُبارکُک تذکِر تہٕ بہٕ وَس درگاہ یی کر بدل کٲنٛسہِ ؤلی کٲملہٕ سُنٛد دۄہ تہٕ بہٕ گژھٕ تور اَسہِ کر شیخ العالمہٕ سُنٛد دۄہ بہٕ گژھٕ شیخ العالمہٕ سُنٛد آرِ کر میٖر سعید حُسین سِمنانی سُنٛد دۄہ بہٕ گژھٕ اِسلام آباد اَسہِ کر ریش مٔلۍ صٲبُن دۄہ تہٕ بہٕ وَس اِسلام آباد آسہِ کر سخی زن دیٖن ولی سُنٛد دۄہ تہٕ بہٕ وَس مُقام مےٚ دی پنٕنۍ جوان بُزرگ معٲفی یتھ کلامس یہِ چھا وۄنۍ اورے کِنہٕ یورے دعوتس ترٛےٚ قٕسم اتہِ کٔر ربن پانے یہِ دعوت دوٚپُن رمضان صٲبس چھنہٕ امہِ حالہٕ کرٕنۍ اہندٮ۪ن رشتہٕ دارن چھنہٕ کرٕنۍ اہندِ طرفہٕ یی نہٕ کانٛہہ چیٖٹ بذاتہِ خۄد کر یہِ دعوت پانے ذاتہِ ذل جلالہِ حضرتی تھا اُمید مےٚ نوجوانو بُزرگو اوے ووٚن میٲنۍ ربن دوٚپُن من آد علی ولین فقط آزن تو بِل حرب ییٚمۍ میٲنِس کٲنٛسہِ ولی خۄدایس سۭتۍ دُشمنی تھٲو پتہٕ چھُو تۄہہِ پانس تانۍ یہِ چھُنہ حدیٖث بیٚیہِ چھُ یہِ حدیٖث قُدسی حدیٖث قُدسی گوٚو یتھ پانہٕ رٲوی آسہِ رسول اللہ
یس پان بیان آس کورمت پروردگارن ات کیا چھ ونان ات ما ونی کان ضعیف کیا چھ کلام خدا ما آس ضعیف کہین بی چھ راوی ات رسول اللہ یہ ما ہیکی ضعیف ٲستی بہ کر ونی گزارش رب فرماون ونی من آد علی ولین فقد آزنته بالحرب یہ میانس کانس ولیس سی دشمنی تھو رمضان صبن اناد رودس بگز رودس دلس من میون ربن فقد آزنته بالحرب امس سی جنگک اعلان کرن ذات ذل جلال حضرت تہ نش تہ کت سمجھ تھی یقن سری ونو اللہ تعالیٰ گھا ون یم نماز ترو تمس کھسن گنا یہ ون یم روز دار تمس کھسن یم کن ستو تمس کھسن دپن گھے اس ولیس سی دشمنی تھائے تمس تہ کھسن مگر ات ثواب الگ ات جزا الگ ات سزا الگ ہوت نماز پڑھنے کنس پرواز چھ گنا کھسن دہ پت پہ بی پانچہ شیٹ نماز یکوٹ گنہ مٹائے تھی یہ مگر یت کت گنا ونان گنا کھسن تو مٹاؤ نا نا دپن اگر امس سگز تھوت ٹھے ست کر اعلان جنگ ذات ذل جلال حضرت خدا پوشا کان خدا صبح یہ ون ٹھنوت بہ دیوس ست دب ٹھے پھلنس ست کر جنگ دپا خبر پوشوس ما مگر خدا دا آل مائٹی اللہ سپر پاور تھی چھو یہ امس یور طاقتہ ماس اوے ونان رب ٹھک ونان بھس ہند کن بھس یہ کن بھس یہ کن مگر خدا ونان بھس رمضان صبن کن اگر امس کن ٹھے بر وچت اگر ٹھے امس اناد تھوت اگر ام سن ٹھے بگز تھوت ٹھے ست اعلان جنگ کر ذات ذل جلال حضرت میون رب ونان نبی صب زبان کی حدیث میون رب ونان حضورن ہند زبان دپن یل ون یہ رمضان صاحب عبادت لوگ عبادت لج کر ریاضت لج کر پن پان گوش چلن مز ام حال تنہائی مز یل ام عبادت زیادہ زیادہ کر رب ونان یہ مے زیادہ زیادہ قریب گھن یہ گھس قریب بس اند کھت زیادہ گھان ون یہ بیا حدیث بخاری تھی یہ مے دو پڑھ بخاری بغیر کہین ون یل بس امس نزدیک گھن میان پروردگارا پتہ کیا گھن دپن ہر کم مزدور اس مزدور کر تمس اجرت تھی یہ سیری اس ایگزامس مز ایگزام بروہ ام حال محنت کر یہ کیا گھس ایگزامس مز محنت آیا وی مزدور کی نا ونی اس ولی کر رب سز کام رب دینا انعام مگر تہند میان دنہکن انعام الگ حساب کتاب رب سندین انعام وی بوزوا تتک انعام پتہ بوز بہ بڑے گوڈنک انعام بوزو میون نبی فرماون صلی اللہ علیہ وسلم بخاری کے حوالہ دپن گوڈنک انعام یہ ون حض میان آگا کیا دپن فکون تو بصرہ الذی یبصر بہ رمضان صبس چشم پن آسان مگر یمو چشمو چھس وچھنا ون پانے پروردگار چشم رمضان صبس پن مگر وچھنا ون کس چھس اچھا مے دی تو ون جواب یہ وچھنا امس نزدیک یوت کن دور کو یوت نہ بڑ پائے ون دشوے کن اکائی تہ سمجھ خدا صب دپان بسن وچھنا ون کن دپان رمضان صبح پان و نہ بڑ پائے ون دپان خدا صب بسن وچھنا یل خدائی وچھنائے تیل کس دنیا من طاقت تاون وول سہ کر ات حدیثس انکار سہ کر یہس وچھنس انکار تیل کت پہ اڑ لک دپان توت گھن تم بوز قبر نزدیک یم دور ون تم بوز نی رب دپان بسن وچھنا تہ ساری خدا ون بھس ام سن چشمہ بنان یمو چشمو ست رمضان صب اگر بڑ پہ ون بہ ون ہو یمو چشمو ست رمضان صاحب حتاکہ وچھنس کیا طاقت میانو عزیزو دزیر صبس متعلق روایت وچھنس کیا اچھا ٹھیک اگر نا یہ مانو یا حدیث مانو تھی پانے امیر المومنین عمر ابن خطاب رضی اللہ عنہ اس واز پران یہ اتی لائن کریک یا ساری الجبل یا ساری الجبل ساریا اس واریہ دور ممبر پاکس پہ آلو امس کرن حضرت فاروقی یہ کت طاقت بڑ پہ ون تھی یوت زان یپ ام حال دیوار دس مسجد ہند اتی اپور یہ اس ات کی دیوار آن کل ول بوزو یہ وچن حال تو تر سمجھ دسگیر صاحب درو پنہ حجر پاک من نبر
حجر پاک من دراؤ نبر یتھوی دراؤ ام ہسا لوگ وضو بناون بغداد کے جامعہ پاک کے صحنس میں وضو بناون بناون گئی کنن آواز یا گاؤس المدد آواز گئی کن گاؤس پاکن دل دچن پائی نازک نالان مبارک یہ لو یون ہیور دبن مرید اس وچن ان وسن واپسی تہ من کس طاقت کن ہیور کھاڑی پتہ گھن سہ واپس وسنی بڑ پہ ون بہ دن تیز دپان زمینس کشش یہ میگنیٹ ان پڑھ مت لکھ مت ما دپان زمینس کشش یہ اچھا مے ون تو یم سات مگر بہ بوزو پہ سبحان اللہ بڑھ یم سات دزگیر صبن یہ پن نالان مبارک رو ام سات کت گئی زمینس کشش یہ دپان یہ گو ہور کن دپان مرید یہ واپسی پہرا گو پائی نازک بیا نالان مبارک یہ لوین بی آسمانس مے نوجوانو دپان یہ مرید ہور کن وچان یخ تو واپسی وسان بڑ پہ ون مگر یتھے اتماں کال گو مجلسا لج مے نوجوانو اک دم مریدین چھ جمع مرید چھ جمع روایت مز درج دپان گوس پاکس نش آئی ز مرید کت یمو ان مز دجا وجا جمع کر ترو گوس پاکس نزدیک میون پیر و دپن یہ کیا دپن یہ چون امانت سان رہبرا اور ووت واپس پیر دپن نا مے ونو چھ کیا ات وت مرید یمو کھولنو مگر بہ بوزو جواب بڑ کائنات کس دستگیر صبس برو کن یل دج کھولنا یم چھ تمے نالان یم دستگیر صبن ہور ترمت یس تو پس رمضان صبس پہ وون یور واپس دپے سانہ پیرا چھ تمے ٹے وزو وز آسمانس کن لائت دپن اہن دپن کت گمت ہمو وون ان مریدن دپنک امس ونو یل مریدن کن پھر یم ز نفر وت اور واپس دپنس آز گئی برابر ترے ریت یتھ جنگلس مز پکان تت جنگلس مز آئی بتھ ژور تمو ڈاکو نیس امہ حال لٹائت اس یل نہ کہین چلو اس نیو پنس پیرس آلو کرت آلو کرت یل پیرن بوز تو پنو چشمو وچ مے نوجوانو یمو ترائی نالان دپن یم آئی آسمانی ہواس مز گیرن گیرن یہ آو تم سی ژورن ہندس ڈاکون ہندس سردارس کلس ساوتی پتھر لائن باقی تمامو کور امی سات توب اس کرو نو ون ژور کیں آئی پیر میان تہ کوتا کال گو ونیک تامت پکن دستگیر صبن کتیا دور لگائی یم نالان دپن تات وت گئی برابر ترے ریت اس یوتامت پکان حضرت غوث العظم دستگیرس یہ گۄڈنیک انعام کیا انعام پکن تو بصرہ الذی یبصر به بچھس رمضان صبن چشمہ بنان ہمو سی وی مہ وون اس رمضان صب پان وچان تھی نیو کتھ کر اس وون امس خدا یہ ونو تھی بڑ پہ ات کر قیامت کس صبح تین کم مفتی چلینج کی خدا وچنا تھی یمس دل ونس تمس وچن مز ثنا گاش وال کمس طاقت بڑ ون رب ہیا وی رمضان صبس اس وچن کن نا کیا اچ کم سنس رمضان صب وچن کس خدائس یا دوری یوت ات کن نزدیک یوت تمس دلک حال تہ معلوم وی آو سمجھ ون اگر ونو ولی وچ دلک حال تہ کیا امہ حال پتہ شرارت ہش کھسان امس کس وچن یہ گۄڈنیک انعام دوم بوجھو فکون تو سما ہلدیسم کائنات ام سند کن بنان یمو کنو سی رمضان صب بوزان ون اگر دوری کرو آلو بوزیا نزدیک کرو آلو بوزیا مکلو مسل بوزن کس تیل کت پہ لڑائی اچھا بوجھو وی ون دپان ہتھا یہ بوزان دپان نا مرد بوزن صحیح چھا گنا دپان زندہ یل یم اس تیل اس مگر یل کان مار تیل چھن وچھو گڈنیک جواب گچھو قبرستانس پر کھڑا السلام علیکم یا اہل سلام چھا زندن کن مردن
بڑِ ؤنِو تُہۍ کٕمَن کَران کیٛاہ اَسہِ چھُنا دٮ۪ماغٕے اَہنہٕ بَڑِ ؤنِو ییٚلہِ نہٕ یِم بوزنٕے اَسہِ کیٛاہ سلام کَرٕنۍ شاید چھُنہٕ تۄہہِ سَمٕجھ یِوان کیٚنٛہہ مگر یہِ چھُس بہٕ وَنان عام حظ کاکہٕ دیدی ہٕنٛز یۄس ہا قبرِستانَس منٛز بٔڑِ بَب سٕنٛز پَنٕنِس بٲے سٕنٛز کٲنٛسہِ ہِنٛدِس مٲلۍ سٕنٛز کٲنٛسہِ ہِنٛز ماجہِ ہِنٛز ییٚلہِ کاکہٕ دیدِ تہٕ بٔڑِ بَبَس یوٗت طاقت چھُ سُہ بوزِ سٲنۍ سلام رمضان صٲب کیٛازِ بوزِ نہٕ سٲنۍ سلام سَمٕجھ آوا اکھ جواب دوٚیِم یہِ سلام چھا سٲری کران کِنہٕ أسی یوت تُہۍ چھِو کَتھٕے کران یا گژھِ نہٕ تۄہہِ مسلہٕ زٕ پانٛژھ حل بہٕ سپدو رۄخصت اکھ دوٚیِم بوٗزِو کایناتُک نبی فرماوان بُخاری شریٖف کیٛاہ حوالہٕ دَپان ییٚلہِ تُہۍ واتان چھُو نہ کٲنٛسہِ قبرِ وٲلِس نِش تُہۍ چھِو وَن کران دفن وفن تُہۍ چھِوا ییٚتھۍ پَتہٕ چھُو کران أمۍ سٕنٛز قبر بنٛد پَتہٕ چھُو وَنان مِنہا نُخرِجُکُم مِنہا نُعیٖدُکُم کیٛاہ چھُو تُہۍ وَنان سۄ قۄرانٕچ آیت یِم چھِو تُہۍ ترٛےٚ میٚژ پھٔلۍ ترٲیِتھ اَتھ قبرِ پَران یعنی وَنان چھُوَس بہٕ ہسا چھُس مِنہا خلق ناکُم گۄڈٕنیٚتھ چھُ دپان بہٕ چھُس بَنیومُت أتھۍ میٚژِ پَتہٕ چھُس وَنان مِنہا نُخرِجُکُم پَتہٕ چھُ مےٚ اوٗرۍ أتھۍ میٚژِ منٛز پَتہٕ چھُس وَنان مِنہا نُعیٖدُکُم پَتہٕ چھُ مےٚ بیٚیہِ کھڑا مےٚ چھُ بیٚیہِ ژےٚ کُن واپَس یُن یہِ چھُو تُہۍ میٚژِ وَنان عرض کَرٕ بہٕ ییٚمہِ ساتہٕ تُہۍ قبر بنٛد چھُو کَران مگر بہٕ بوز جواب بَڑِ یے حدیٖث بھی بُخاری کی ہے بَڑِ ؤنِو سُبحان اللہ حضوٗر وَنان ییٚلہِ تُہۍ اَتہِ کُن واپَس چھُو نیران دَپان یَس ما قَرَأَ نِعَلی ہِم یہِ قبر وول چھُ چانہِ بوٗٹہٕ پَکنٕچ آواز بوزان قبر وول چھُ چانہِ بوٗٹہٕ پَکنٕچ آواز تیٚلہِ سا مےٚ دِ وۄنۍ جواب یُس بوٗٹہٕ پَکنٕچ آواز بوزِ الحمدُ شریٖف بوزِ نہ تُہۍ چھِو کَتھٕے کَران آگہٕ میانہِ ژےٚ کیازِ اوٚنُتھ اَتٮ۪ن نالان ژٕ ؤنزِ یہِ چھُ الحمدُ شریٖف بوزان ژٕ ؤنزِ یہِ چھُ قُلہُ اللہ احد بوزان ژٕ ؤنزِ یہِ چھُ سُبحان اللہ والحمدُللہ بوزان ژٕ ؤنزِ یہِ چھُ ذِکرو اذکار بوزان ژےٚ کیازِ اوٚنُتھ تَمیُک تذکِر یُس مسجِد اَژو نٮ۪بر اَستان اَژو بوٗٹھ نٮ۪بر گرٕ اَژو بوٗٹھ نٮ۪بر اَتھ چھُ جِسمٲنی لِباسس منٛز ساروی کھۄتہٕ اَدٕ نہ درجہِ ژےٚ کیازِ اوٚنُتھ یِہوے دوٚپُن اکھ وقت واتہِ سُہ لُکھ کَرن اولیاہن ہٕندِس بوزنس اِنکار تِمن دَپہِ نبی ہو یُس بوٗٹہٕ پَکنٕچ آواز بوزِ سُہ کیازِ بوزِ نہٕ کٲنٛسہِ مُریٖد سُنٛد آلو اَوٕ موٗجوٗب کَرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے یِم چھا بوزان کِنہٕ یِم چھِ یِوان بوزناونہٕ بَڑِ ؤنِو ہتا کہِ بوزٕ بہٕ سُبحان اللہ بَڑِ دَپان ییٚلہِ تُہۍ قبرِستان کٮ۪ن آلو چھُو سلام کران رِوایتَس منٛز چھُ دَرٕج یِم چھِ تُہنٛدِ آوازِ ہِنٛدِ کھۄتہٕ بَڑِ واپَس تَتھ جواب دِوان مگر بوزان چھِنہٕ سٲنۍ کیٛازِ أسۍ چھِ نفرٕے تِتھی تُہۍ چھِوا یژھٲری یہِ چھُنہٕ اَسہِ حال تَران سَمٕجھ کیٚنٛہہ اگر تۄہہِ منٛز اَتھ دٔریاوَس منٛز باسہِ کانٛہہ تۄہہِ تہِ یِیو پَتہٕ سَمٕجھ آواز چھا بوزان کِنہٕ نہ مگر یہِ کَتھ بوٗزِو کایناتُک نبی وَنان اعنام کٔژ چھِ ژور بَڑِ ؤنِو گۄڈنیُک أسۍ چھِ رمضان صٲبَس پَنٕنۍ مگر وٕچھناوان چھُس کَن چھُ رمضان صٲبَس پَنُن بوزناوان چھُس پَتہٕ ووٚنُکھ فکُن تُہۍ یَدہُ التی یُب تہِ چھُ بِہا رمضان صٲبَس چھُ اَتھٕ پَنُن اَتھٕ روٚٹ کَرنُک طاقت چھُس رۄب عطا کَران حضرتہِ معٲفی دیٖزیو مےٚ اَسہِ چھُ یِہوے عقیٖد عقیٖد چھُ اَسہِ یہِ رمضان صٲبَس چھُ طاقت مگر دیُتُس نبی صٲبَس چھُ طاقت مگر دیُتُس اَسہِ منٛز چھِ اَکھ جماعت اَسہِ خبر تُہُنٛد تۄہہِ تہِ ما آسوٕ ییٚتہِ کانٛہہ دَپان مےٚ کیٛاہ کَرِ نبی مےٚ گژھِ دَسگیٖر آسُن رٲز تُہۍ چھِو حظ یہِ یا چھِ اَسہِ ہنفیَن منٛز یہِ چھَنہٕ بَدَل کٲنٛسہِ منٛز کیٚنٛہہ بریلوِیَن منٛز دَپان ہَتو مےٚ کیٛاہ کَرِ خۄدا نو مےٚ گژھِ نبی آسُن ڈَکھِ مےٚ کیٛاہ خۄدایَس سۭتۍ تعلُقا والو تُہۍ چھِو حظ یہِ سٲری یُتھ ہیوٗ بوٚڑ گُمراہ آسہِ نہٕ دُنیاہَس منٛز کٕہٕنۍ گۄڈٕ چھا خۄدا کِنہٕ گۄڈٕ چھُ نبی گۄڈٕ چھا نبی کِنہٕ گۄڈٕ چھُ دَسگیٖر بَڑِ ؤنِو موت تہِ گوٚو پوٚزُے پَتہٕ کوٗتاہ موت چھُ ژٕ باقٕے چیٖز درویش تہِ گوٚو پوٚزُے پَتہٕ کوٗتاہ درویش گۄڈٕ کُس پَتہٕ کُس پَتہٕ کُس یِنہٕ کانٛہہ تۄہہِ منٛز آسہِ دَپان بہٕ گوس دَسگیٖری مےٚ کیٛاہ نبیَس سۭتۍ بہٕ گوس دَسگیٖری مےٚ کیٛاہ خۄدایَس سۭتۍ اَسہِ چھِ أڑۍ لَگاوان چھِلانٛگ دَپان مےٚ کَرِ دَسگیٖر پَنُن یٲریا تَتہِ پَنٕنۍ نو خۄدا کُس گوٚو تُہۍ چھُوا یہِ سٲری یُتھ بوٚڑ گُمراہ آسہِ نہٕ کانٛہہ یُتھ بوٚڑ کٲفِر آسہِ نہٕ کانٛہہ گۄڈٕ کُس پَتہٕ کُس اَمہِ پَتہٕ کُس بہٕ کٔرِو وۄنۍ اَمہِ حالہٕ آز باد عقیٖد پَنُن صحیح دَسگیٖرَس چھُ طاقت دیُتُس کٔمۍ یُس دَپہِ أمِس چھُ پَنُن سُہ چھُ بوٚڑ بار کٲفِر بوٚڑ مُشرِق تھٲیِو یاد وۄنۍ آز یہِ ناراض گٔژھِو بہٕ چھُس بریلوی پَکہٕ بریلوی مگر أمۍ یہِ بریلوی چھُس نہٕ بہٕ کیٚنٛہہ دَسگیٖر صٲبَس چھُنہٕ پَنُن کیٚنٛہہ أمِس دیُت
نبی صٲبس چھُنہٕ پنُن أمِس دیُت، صدیٖق اکبرس چھُنہٕ پنُن أمِس دیُت، اویس کرنیس چھُنہٕ پنُن أمِس دیُت، رمضان صٲبس چھُنہٕ پنُن أمِس دیُت. ترٛیِم ژوٗرِ ترٛیِم یا نام بوٗزِو پھکُن تُہۍ یا دہ لتی یِبہٕ تہِ چھُ بیٚہا رۄب چھُ امہِ حالہٕ دستہِ پاک چھُ رمضان صٲبس پنُن، مگر امہِ سۭتۍ چھُ دستگیٖری کرناوان ذاتِ ذُل جلالِ حضرتی. ژوٗرِم یا نام پھکُن تہٕ رِجلا ہُلدی یمشی بیٚہا، أمِس چھُ قۄربان پنُن، أمِس چھُ پایناز پنُن، مگر پکناونُک طاقت چھُس عطا کران پروردِگار. مےٚ ؤنۍ ژور انعام خبر یاد روٗزیا، أسۍ چھِ رمضان صٲبس بڑِ پہن وٕچھناوان چھُس، کَن چھُ رمضان صٲبس بوزناوان چھُس، اتھ چھُ رمضان صٲبس مگر دستگیٖری کرناوان چھُس. امہِ پتہٕ ووٚن مےٚ ژوٗرِم کھۄر چھُ أمِس، مگر امہِ کھۄر چھُس پکناوان ذاتِ ذُل جلالِ حضرتی. یِمن دۄن تہِ بوٗزِو مِثال تہٕ بہٕ سپدُ رۄخصت. گۄڈنِچ اکھ بوٗزِو، رمضان صٲبس چھُ دستہِ پاک پنُن، تُہۍ چھُوا یہِ، مگر دستگیٖری کُس کرناوان؟ بوٗزِو، میون دستگیٖر چھُ واز پران، واز پران پران چھُ انشاء اللہ واز پران پران چھُ دستگیٖر صٲب، اتہِ چھِ واریاہ نفر امہِ حالہٕ، تُہۍ چھُوا یُکنُے دستگیٖری وٕچھِو وۄنۍ، اتہِ چھِ واریاہ نفر، اتہِ ہسا آیہِ گٲنٹ اکھ، أمۍ لگو گٲنٹہِ أمی، یِتھ پٲٹھۍ اگر ییٚتٮ۪ن وُنہِ کوتُر ہوتہِ پٮ۪ٹھ نیرِ ہوتن تُہۍ وٕچھو مےٚ کُن کانٛہہ، توتہِ چھُ پوٚزُے ونان نہ، دپ حدیٖث بوٗزِو تہٕ کینٛہہ کوتُر وٕچھون، یی گوٚو تتہِ تتہِ ییٚلہِ گٲنٹہٕ آیہِ ہوتہِ پٮ۪ٹھ ہیوٚر کُن، اتہِ پیٚیہِ واریاہن نظر، گوسہِ پاکس گوٚو یہِ رنجہِ، دوٚپنس اے مسا کر ڈِسٹٔرٕب، بہٕ چھُس حدیٖث قۄران بوزناوان، امہِ گٲنٹہٕ تُہۍ تن ہورٕ بیٚیہِ موڑ، یہِ چھُ آسان ننیر کرناوُن، أمۍ لگو بیٚیہِ باقین لُکن ہٕنٛز تہِ گٔے نظر اُکُن، یام یہِ ترٛیمہِ پھِرِ اور آے، وۄنۍ ؤژھ نظر تِژھ، اتھ چھِ ونان نظرِ جلٲلی، تُہۍ چھُوا یہِ، یِم چھِ زٕ نظرٕ، اکھ گٔے نظرِ، بیاکھ گٔے نظرِ، آ جمٲلی نظر ییٚلہِ ترٲوٕکھ سُہ بنیو ژوٗر، مگر ییٚلہِ جلٲلی نظر پیٚیہِ دوٚپنس تُہۍ ژٔلِو سا میون جلسہٕ کٔرِتھ اورٕ یورٕ، زٕ حِصہٕ گٔے، اکھ گوٚو ہور بیاکھ گوٚو یور، گٲنٹھ مۄکلے، تُہۍ چھُوا یہِ سٲری کٔمۍ سۭتۍ، تُہۍ چھِو کَتھٕے کران، وۄنۍ وٕچھو دستہِ پاکس، أسۍ چھِنہ دستگیٖری وَنان، وٕچھو وۄنۍ دستہِ پاکس شفا، مجلس گٔے اختتام، مُریٖد آیہِ، اوٚتانۍ کیاہ اوس جلال، وۄنۍ کیاہ بَنیو، ییٚلہِ نٮ۪بر درٛاو دستگیٖر صٲب مُریٖد آیہِ، نہ حظ سورُے گوٚو پوٚزُے، أمۍ کٔر غلطی، أمِس مِلیو بَڑِ، مگر وۄنۍ مہ دِمہوس تیوٗت یُس عُمر بر روزیس، تُہۍ کیٛاہ چھُو یَژھان مُریٖدو، دوٚپُن نہ حظ یہِ حظ گژھِ ہا بیٚیہِ زِنٛدٕ گژھٕنۍ، دوٚپُن گٔژھِو وۄنۍ وُہ دۄنوَے تان، ہورُک تہِ آو وَننہٕ یورُک تہِ آو وَننہٕ، دستگیٖری وٕچھِو کِژھ، یِتھ پٲٹھۍ رَلٲیِن دۄنوَے، ہیوٚر کُن لایِن مُریٖد، دَپَن زِنٛدہ ہو کر اُڑنہِ لگ گٔے. أمۍ حال سُستی سان جواب دِوان، وللہ ہُتہِ چھُ تھوٚمُت مسجِد ناو مسجِد اعلیٰ حضرت، پتہٕ کٕم اعلیٰ حضرتٕنۍ لولہٕ وٲلۍ چھُو تُہۍ، دستگیٖری کرٕنۍ چھِ امہِ حال أمۍ سٕنٛزٕے، مگر کرنُک طاقت کُس چھُ دِوان؟ اگر اتھ پٮ۪ٹھ کٲنٛسہِ اِنکار آسہِ نہ، کٲنٛسہِ دستٲرِس مُفتِیَس وُفتِیَس، بہٕ رَٹن راتَس ییٚتی، مگر یہِ عقیٖدٕ اَسہِ چھُ، أمِس چھُ طاقت، مگر دیُتُس، بوٗزِو وۄنۍ امہِ پتہٕ روٗز ٲخٕر کَتھ، وَرِجلہُ الَّذِی یَمشِی بِہا، پاے چھُ رمضان صٲبس مگر طاقت چھُس پَکنُک دِوان، یہِ چھُ اَتی آسان، ییٚتہِ أتی بٔنیارِ أتی مطلب، تُہۍ چھُو حظ یہِ سٲری، أتی واتان مُقدِم صٲبس نِش، أتی واتان شیخ العالمس نِش، اَتہِ چھےٚ لگان تٲر، اَتھ چھِ وَنان تایہِ مکان تہٕ تایہِ زمان، یہِ گژھِوٕ تۄہہِ گوٚب، یہِ تَرِ تۄہہِ سَمجھ کیٚنٛہہ، یِیِو واپسٕے، یِتھ پٲٹھۍ تَرِ تۄہہِ سَمجھ، أمیٖرِ کبیٖرس کٔر دعوت ماہِ رمضانس منٛز، ییٚتہِ چھِوا اکھ مُریٖد آو پَنُن، تُہۍ مٔہ تُہۍ چھِو نہٕ اِمام صٲب نِوان گرٕ، دۄہے ٲسۍ دِوان الگ الگ، دۄہے دۄہے، یِہوے گوٚو اِمامس عزت، رسول اللہ صلی اللہ علیہ وسلمس تہِ ٲسۍ کران صحابہ دعوت، تُہۍ تہِ ٲسۍ زیو کران، دپان اگر تِمن کٲنٛسہِ آل نیرِ ہا، یتھ تُہۍ ونان چھُو نوٚو، تُہۍ کیاہ ونان یورٕ، نوٚو چھُوا ونان، آل نیرِ ہا تِم ٲسۍ تٔمِس نِوان، کانٛہہ تہِ چیٖز نیرِ ہا تِم ٲسۍ تٔمِس نِوان، یہِ چھُ سُنتِ رسول صلی اللہ علیہ وسلم، بُخاری شریٖفُک چھُ یہِ اکھ تہِ حدیث، وۄنۍ وَنن نہٕ بہٕ کیٚنٛہہ، کُنہِ دۄہ بوزناوو بہٕ، بوٗزِو، فرماوان امیٖرِ کبیٖر میٖر سید علی ہمدانی رحمتہ اللہ علیہ، دَپان ییٚلہِ مےٚ أکۍ مُریٖد آو، دوٚپُن آز حظ کٔرۍ زِ تناوُل، أمۍ دوٚپُس کیٚنٛہہ چھُنہٕ پَرواے، بہٕ یِمہٕ توٗرۍ، مےٚ چھُ وۄنۍ پاے نازن ہٕنٛز کَتھ کَرٕنۍ، بیٛاکھا پیٚو وٲتِتھ، دوٚپنس نہ حظ پیٖرٕ زُو وَنٛدے، آز چھُ اَسہِ گرِ کوٚرمُت امہِ حال تَیار، آز یی زِ کٔژ گٔے،
افطارس چھ گھنٹے آسان گھس کہند ہند گھا کن یہند گھس ات آو تریم دس نا سون یز دس کھین پوائے تہد یمو ثورم آو دس نا سون یز مش پائے نازن ہن کت کر پکن کس پائے ناز کم سن آ بوجھو یل ثورم آو دس بہم تہد پونچم آو دس بہم وی بوس بہ سبحان اللہ ژتجی نفر آئے ژتجیو کر دعوت پیر دپان کھین پوائے بہم تہد یل و ژتجیو نفرو مل دعوت کر پیر گو افطار گو یہ صبحس یل فجر نماز گئی اما مرید آخ آو یہ سمکھو ام سی نفرس اس پیر صبن گر آسان تھی مانو پیے یا کھجم دن نا بس خوش قسمت ات کیا دن پیرن کور رات گر سان تنا بس خوش قسمت سی سان امک ون دس نا ہتھا تھی دنوے ابزیر تریم آو دس ثورم آو دس یل ژتجی آئے ژتجی نفرن ون کنتج تھی ساری ابزیر پیرن کور سان گر تنا چاڑی یہ اک گھنٹہ دت رود نا تو یاد کرامت یہ مانے عقل بیچ ثپ کرت بہت اور پت واپس ونیا میں یہ مانے عقل کہین یہ عظمت ام سن کم سن امیر کبیر میر سید علی بوجھو ون کیا گو یل ژتجی ون دن تھی کنتجی سری ابزیر پیر اس کال مکلے نا ون مسل ہند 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 یہ دھوک صلاح پرسو تم سیس پیر صبس دہی خدمت کر پیر کہند یل پیر کن جائے گی مرید یا ضروری سی نفر بیگ تلان نالان تلان باقی چیز تلان یخ ضروری یم گئی ساری ژتجی وی روٹک یہ دس اس ونتا پیر کتس کال ام کت گور افطار بہ بوس بڑ پان جواب دن مے رب سنز در ام سے مے کال پانے دن سان کس یل یہ مسلہ ون پیو پیرس پہ تھی یہ پیر وو دن لڑائی ما کرو جگڑ ما کرو پریشان ما گسو ہتا بہ ون تہ اکتجی ول ساری پزیر تمام ہند گر اس پیر ما کرو ام حال جگڑ دس نا پیر یہ کت پہ ممکن دس تت گھس نا ام حال کان گواہ تسن تت گھس نا شہادت تسن ثوسک ہوتی یت ام گک نفر دس یل مے چانہ گر تناول کور مے کیا ون پینے بکار دن بوز دن سی ون شار تم مے زبان مے رات گئی تم تعلیم کرم مے زبان یاد بیس ون ٹھیک ون ویا اہن یل ژتجی نفر برابر گئی شار ونن ونن پیو ناو چل چل تلاری پھین مے نو جوانو یا چہل اسرار یا تھی چھو ونا چہل اسرار پیو ناو تم ژتجی راز یم ژتجی ہن گرن افطار وز امیر کبیرن ون مین اوے ونا پائے ناو شمیر کبیر سند مگر پکن طاقت عطا کرن ذات ذل جلال حضرت سی گو دین ناراض گھ بریلویت ون حنفیت ون خدا شامل حال ضروری کھانا عمل کرو تھی کمل ات عمل من رب شامل حال تھی دپو دسگیر صبح طاقت دپس یہ دتمت نبیس طاقت یہ دتمت آدم علیہ السلامس طاقت یہ دتمت ات پہ کر انکار کہیں نہ ون تھی کان مشرق نہ ون تھی کافر نہ ون تھی کان گمراہ نہ ون تھی کان قبر پرست نہ ون تھی کان استان پرست کیا یہ عقید صحیح دون واجن ذات ذات ذل جلال حضرت مگر پتہ رٹن آئے سہ تگ مے تہ تگ نا کھین بہ ونس پہ ٹھیک کس کر ونو کت ہسپتال مز وچھو تھی خدا وسان بڑی ون کمس پیر صبنس دربارس مز وچھو تھی کان ٹھیک گھت پتہ وتھان خدا دپان جی وسا وسا تھوت ثہ گوک ٹھیک آز باز یہ نمے سور کہین دب کرناون ٹھیک سوئی مگر کرن باقی تھی سوئی عقید دستگیری کرن خدائی مگر کرناون دستگیر صاحب اچھا تہوا زان بوزمت یہ بہت خدائی ٹھیک
اگر نہ مشتاق ڈاکٹر آسا شوٹس آسا سوچل کھسمس قبر خبر کر آسا بہ مودمت تھی تیل مشرق کن تھی مواحد بڑی یہ گو نا مشرق مشتاق ڈاکٹر ٹھیک کریں کن خدا دپان اگر نہ علی جان آسا صحت دینس خدا اگر نا مین زنان آسا خبر کار گزریمس نہ توتہ پوری طور نی مے ایمبولینس من سور یہ گئی مین خاندارن ٹھیک یہ گیا سوری ٹھیک کن یہ کر خدا ٹھیک بڑی ون تیل چھ تھی یت کھین یہ کت کر خدا یہ گئی سوری ڈاکٹر سن ٹھیک مگر ات ٹھیکس مز اس شامل حال پروردگار تو یہ سون ایمان یہ سون عقید اللہ تعالیٰ تھنو سلامت سارے مے کلگوم واتن او موجب کر بہ گزارش مے دیو تھی اجازت۔